ناظرین سدا جولائی زاس پندہ آو گون کلن گاندربلس مز اک خطرناک سہلاب سہلابس مز گئی کی زو از جان گھسنے ست ست گئی ایک اک سکولی عمارت تہ خستہ پتہ آو حکومت طرف ات کت تہ دھیان دن یم ستن ات کن سکول کن ٹیچرن یم بچہ بنمس اکس ہائی سکولس مز پی شفٹ کرنے یور ینس گھسنس مز امن بچن واریا تکلیف اس گھسان تکیاز یہ علاقہ چھ اک پہاڑی ات مز چھ خراب موسم ہند تہ جنگلی جانور ہند ہمیشہ خطر روزان امہ پتہ ترے ریت بنو مے ات اک ویڈیو تم مسائل واتنیم نزدیکی زڈیو تہ چیف ایجوکیشن افسر گاندربلس نش اسہ پہ یہ لگ بھگ اک کلو میٹر بون وسن بچہ لکٹ لکٹ بچہ یہ تم ہان اپ سہلاب مز پکت یت سہلاب آز برو ٹور رت اس شیرن مز مز ماسٹر یور بہرحال افسر نش گھنہ پتہ لگ بھگ سدہے رت آئی ات سکولس مرمت تو صفائی کرنے تو یم بچہ آئی بی واپس ات سکولس مز نین بچہ ونکس ات سکولس مز پران تو سٹھا خوش تکیاز سکول تم پنن گرین نزدیک ملبہ یہ تل نا افسرو تم سب کیا فائدہ ملو تین واپس شکریہ کران ونکس اصل آرام تو پہ تہ دست آئی ملبہ ولبہ تلنا تہ نیو یہ اڑ تل یہ ترم پھر وی مسلہ کشمیر انہڑ خاطر چھس بہ کلن بابا پورہ سونامرگ گاندربل پہ افروزہ مہد.